تۄہہِ آسہِ پٔتِم رٮ۪تھ یا زٕ رٮ۪تھ ہٮ۪تھ پنٛنہِ جایہِ یہِ محسوٗس کوٚرمُت کہِ أسۍ چھِ زیادٕ وٕچھان سوسایڈِکَل کیسِز چھِ سٲنِس معاشرَس منٛز یِوان چوٗنٛکہِ کٔشیٖرِ اَندَر اوس نہٕ اَمیُک شَرا زیادٕ یِوان لَبنہٕ. اگرچہِ دُنیاہَس منٛز چھِ ہِندُستان گۄڈنِکِس نمبرَس پٮ۪ٹھ خۄدکٔشی کَرنَن ہٕنٛدِ حوالہٕ. پوٗرٕ دُنیاہَس منٛز چھِ 8 لَچھ قریٖب لُکھ پرٛٮ۪تھ ؤری خۄدکٔشی کَران اور ہِندُستانَس چھُ گۄڈنیُک نمبر. ییٚتہِ چھِ قریٖبَن 1,05,000 فرد خۄدکٔشی کٔرِتھ پَنُن زُو دِوان پرٛٮ۪تھ ؤری. کٔشیٖرِ منٛز اوس اَمیُک شرح واریاہ کَم, مگر پٔتِم 4-5 رٮ۪تھ ہٮ۪تھ ہیوٚتُن اَمیُک رُجحان واریاہ بَڑُن. سٲنِس علاقَس اَندَر تہِ چھُ اَمیُک اَکھ اِمپیکٹ اَکھ, بِلخصوٗص قصبَے اِسلام آبادَس اَندَر تہِ پیوٚو اَمیُک منفی اَثر. پٔتمہِ دۄہ وٕچھوٕ تۄہہِ کینٛہَن علاقَن اَندَر کُنہِ جایہِ نوجوان بٔچی, کُنہِ جایہِ نوجوان بَچہِ خۄدکٔشی کٔرِتھ پَنُن زُو دِوان. بہٕ اوسُس اوترٕ تہِ عرض کَران أکِس جایہِ, تۄہہِ تہِ وَنہو بہٕ اَتھ چھِ مُختلِف وجوٗہات تاکہِ تُہۍ گٔژھِو پنٛنہِ جایہِ سٲری خبردار. بِلخصوٗص یِم مُقلب چھِ ٹٲرمٕتۍ شریعتَن, یِم والدین چھِ, یِم گژھن خبردار. وجوٗہاتو اَندَر ییٚتہِ واریاہ وجہ چھُ. تَتہِ چھُ اَکھ وجہ یہِ تہِ, اِسلام نِش چھِ بیزٲری. تَتہِ چھُ وجہ نا اُمیٖدی چھِ زیادٕ نوجوانَن نال ؤلِتھ. تَتہِ چھُ بے صبری تہِ اَکھ وجہ, صبر چھُیی نہٕ وۄنۍ روٗدمُت اَسہِ اَندَر. ہَش چھُ نۄشہِ کَران نصیٖحت, نۄشہِ چھُنہٕ برداشی. نۄش چھُ ہَش وَنان کِنہٕ ہَش چھُنہٕ برداشی. خانٛدارَن ووٚن خانٛدارنٕے کینٛہہ, أمِس چھُنہٕ برداشی. یا بعض اوقاتَن چھُ خانٛدارنٕے خانٛدارَس وَنان, أمِس تہِ چھُنہٕ برداشی. عدمہِ برداش تہِ چھُ معاشرَس اَندَر زیادٕ. ییٚتہِ یِم سٲری وجوٗہات چھِ, تَتہِ چھِ کینٛہہ بُنیٲدی وجہ اَتھ اَندَر سبب بٔنِتھ وٕنکیٚس. اَکھ وجہ چھُ بَچَن, یُس اَسہِ موبایل دیُت نہ, بے تحاشا چھُ بَچہِ وٕنکیٚس موبایل فونُک اِستعمال کَران. بہٕ اوسُس پٔتمہِ دۄہ وٕچھان یہِ حظ سوشَل میٖڈیاہَس پٮ۪ٹھٕے, آز کَل چھُ کینٛہہ یِم زَن نٮ۪بر چھِ کینٛہہ ایجَنسیٖز یا کینٛہہ افراد یِم زَن پرٛوجَکٹ چھِ اَمہِ کامہِ خٲطرٕ کَرنہٕ آمٕتۍ. یِمَن اَندَر کینٛہہ بٔچی چھِ یِم سانٮ۪ن نوجوان بَچَن چھِ فیس بُکَس پٮ۪ٹھ یا وَٹسیپَس پٮ۪ٹھ میسیج کَران. میسیج کَرنہٕ پَتہٕ چھِ یِم یِمَن دَپان أسۍ کَرو تۄہہِ سۭتۍ فون کال. یِم چھِ فون کال کَران, یِم چھِ ویٖڈیو کال کَران وغیرہ, اور پَتہٕ چھُ تہِ سَپدان یہِ تُہۍ سٲری زانان چھُو, یِم چھِ پَتہٕ کَران اورٕ یورٕ أکِس اَکھ بٕلیک میل کَرنٕچ کوٗشِش. یہِ چھُ وٕنکیٚس اَکھ بوٚڑ اَکھ سَبَب اَکھ. نٮ۪برٕ پٮ۪ٹھ چھُ کانٛہہ کوٗر کَران ییٚتہِ کِس لٔڑکَس فون, أمِس چھِ یہِ ویٖڈیو کال کَران وغیرہ. ییٚلہِ ویٖڈیو کال چھِ أمِس کَران, کُنہِ ساتہٕ چھِ پَتہٕ اللہ تعالیٰ بَچٲیِن بے شرمی ہِنٛدۍ یِم حد کَران پار, پَتہٕ چھِ یہِ کوٗر أمِس بٕلیک میل کَران. تِکیٛازِ یہِ چھِ اَمے کامہِ خٲطرٕ آسان پرٛوجَکٹ کَرنہٕ آمٕژ, یہِ چھِ أمِس پونٛسہٕ کَران ڈِمانٛڈ. ییٚلہِ نہٕ أمِس پونٛسہٕ چھُ آسان, یہِ چھِس دَپان بہٕ کَرٕ اَتھ بٕلیک میل, ہُہ چھُ پَتہٕ خۄدکٔشی کَرنَس مجبوٗر گژھان. تہٕ یِتھَے پٲٹھۍ چھِ سیم یِہوٚے معاملہٕ اٮ۪پلاے گژھان سانٮ۪ن بٔچِیَن پٮ۪ٹھ تہِ. یہِ چھُ اَکھ سَبَب اَکھ وٕنکٮ۪س. یِتھَے پٲٹھۍ چھُ بیٛاکھ اَکھ سَبَب اَکھ, سُہ گوٚو یُس زَن وٕنکٮ۪س معاشرَس منٛز چھُ, یَتھ أسۍ أشِک وغیرہ وَنان چھِ. تہٕ اَتھ منٛز چھُ, اَتھ أشکہٕ کِس دٲدِس منٛز چھُ وٕنکٮ۪س واریاہ نوجوان بٔچی تہٕ بَچہِ مُلوِس. پَتہٕ چھِ یِم بعض اوقاتَن والِدینَن تہِ تنٛگ کَران. بٔچی چھِ دَپان بہٕ کَرٕ أتی خاندَر, بَچہِ چھُ دَپان بہٕ کَرٕ أتی خاندَر. اگر چھِ پَتہٕ والِدینَن تہِ چھِ بعض اوقاتَن کینٛہہ چیٖز آسان ذہنَس اَندَر, عُرُف, ییٚتہِ زَن کَلچَر پَنُن, تہذیٖب پَنُن, تَمَدُن پَنُن. پَتہٕ چھُ مول وَنان کُنہِ ساتہٕ بٔچی, ہے أسۍ رَلو نہٕ اَتھ ماحولَس سۭتۍ. یا مول چھُ وَنان بَچَس, ہو أسۍ نہ رَلو اَتھ ماحولَس سۭتۍ. آٹوَس نہ ہٮ۪کو نہٕ ٹرٛیکٹَرُک ٹٲر لٲگِتھ. کُنہِ جایہِ چھِ یِم چیٖز تہِ آسان, مگر یہِ چھُنہٕ پَتہٕ مانان کینٛہہ. یہِ چھُ چوٗنٛکہِ جذباتَن اَندَر سوار آسان, یہِ چھُ پَتہٕ مطلب ایٚکٕسٹرٛیٖم کَران, یہِ چھُ حد کَران پار. پَتہٕ ییٚلہِ نہٕ أمِس کانٛہہ حَلٕے چھُ باسان, یہِ چھُ یا تہِ دٔریاوَس وۄٹھ دِوان, یا تہِ چھُ زہر کھٮ۪وان وغیرہ. لِہٰذا کٔرِتھ چھُ والدینَن گُزٲرِش, برایہِ کَرم بَچَن, یُس تۄہہِ یہِ موبایِل فون دِتوٕ نا, أمۍ کٔر ساروی کھۄتہٕ بٔڑ تبٲہی. اگر بَچَن تُہۍ موبایِل فون دِنی چھُو, کَم اَز کَم دۄہَس دِیِوُکھ پَرنہٕ کہِ بَہانہٕ. وۄنۍ چھِ یِم پَرنُکُے بَہانہٕ کَران, حالانٛکہِ پَران چھِنہٕ یِم. بہٕ چھُس 30 ؤری ہٮ۪تھ پرٛایویٹ سکوٗلَن منٛز پَرناوان. مےٚ چھِ پَتہ وٕنکٮ۪س کٮ۪ن بَچَن ہٕنٛز علمی صلٲحیت کیٛاہ چھِ. پَرَن وٲلۍ یِم بَچہِ ٲسۍ تِم چھِ الگ آسان, تِم چھِ یِمو چیٖزو نِش الگ تھلگ آسان, تِم چھِ یِمو معاملاتو نِش الگ تھلگ آسان. تِمَے چھِ پَرَن وٲلۍ بَچہِ آسان. أسۍ چھِ وٕچھان بَچَن تہٕ بٔچِیَن ہٕنٛز صلٲحیت کیٛاہ چھِ. اگر تۄہہِ بہٕ وَنہو اِنَسٹِچوٗٹَن ہٕنٛز حال, اگر تۄہہِ بہٕ وَنہو پرٛایویٹ کوچِنٛگ سٮ۪نٹَرَن ہُنٛد حال کیٛاہ چھُ, تیٚلہِ چھُ الحِفظُ والامان, تیٚلہِ چھُ اللہ تعالیٰ ہی پَتہٕ بہتر زانان. وٕنکٮ۪س چھِ بَچی کَم وَسان تور پَرنہِ, بَچہِ چھِ کَم وَسان تور پَرنہِ اور پَنٕنۍ وَکھ راوراونہٕ چھِ تِم زیادٕ وَسان. ییٚتہِ چھِ بَچہِ نیران سکوٗل, پَتہٕ کَتہِ چھِ تِم دۄہَس آسان. وردی لٲگِتھ چھِ پَتہٕ آسان تِم پہلگام کِنۍ سٲر مالان, گُلمرگہِ کِنۍ سٲر ماران. لِہٰذا کٔرِتھ پَزِ والدینَن حساس روزُن. اگر وۄنۍ تُہۍ بَچَن پَرنہٕ کے بہانہٕ فون چھُو دِنُے دۄہَس, پَرایہِ کَرم مَتہٕ ٲسۍ تُکھ شامَن فون دِوان. نمبر اَکھ چھُنہٕ یِم راتَس شۄنٛگان کینٛہہ, یہِ بوٗزِو تُہۍ صاف الفاظن اَندَر, کُنہِ شرمہِ وَرٲے بوٗزِو تُہۍ. یِم چھُنہٕ راتَس شۄنٛگان تہِ کِہیٖنۍ, یِم چھُ راتَس فونَن پٮ۪ٹھ آسان. یا تہِ چھِ یِم فحش وٕچھان آسان, یا تہِ چھِ یِم اُریٲنِیت وٕچھان آسان, یا تہِ چھِ یِم راتَس دۄشَن کھوٗر کٲنٛسہِ نَتہٕ کٲنٛسہِ فون کَران آسان. برایہِ کَرم تھٲیتو اَتھ ہٮ۪س. اللہ بَچٲیِن. یُس نار وٕنکٮ۪س
اور لوگمت وارہن جائن سہ نار گھس نا پگہ سنس گھرس تہ پنس لپیٹس مزہ ان کی سن بچہ گھس نا ملوث گھن یہ بیاکھ وجہ ات من منشیات بیاکھ وجہ گامن من ژاؤ ڈرگ دکاندار تھو ہیس ہوٹلن پہ ماز کنن وغیرہ یہ تھو ہیس بہ ون یہ کار حرام یہ حلال کار جائز کار اللہ تعالیٰ دین تم ترقی ات اندر مگر جائز طریقس من گھو کار یہ ماز کنن ہوٹلن پہ رست وغیرہ کنن یہ ڈرگ تہ کنن ان متعلق پولیس انفارمیشن وارہن جائن تر پولیسن چھاپ تو ان نش گو ڈرگ تہ برآمد ات من پہ بڑ محتاط روزن اس پہ گامس من پن جائیں نا دشن کھوور نظر تھوین سون بچہ مس نش گھن غلط نفر ست وتھن بہان رسول اللہ صلی اللہ علیہ وسلم فرمو اگر تہ انسان پرزن آس تھی وزو یہ کمن دوستن ست پکان کی انسان پنس دوست سندس دینس پہ آسان یہ پنس دوست سندس دینس پہ آسان اگر یہ غلط افرادن ست وتھن بہان امس تھو تمے اعتبار احتیاط اس اتر فرد اخ ون غالباً گاندربل سائڈ دپن بچہ اخ گو ڈرگس من ملوث دپن تم گھر آسان ول تن پہ یل تمس مول اس دن سہ ثور کر دن ون مولی مجبور گومت تاز سہ ڈرگس من یوت ملوث ون مولی دن پانچ ٹن ڈرگ تاز مول یھان ون پن عزت ملی یا میٹ کر اگر نا تمس مول پانچ دے تیل سہ ثور سہل ثور کر ڈرگن وول نال منشیات وول نال بچہ لکڑ بچہ حد ژودہ وہر بچہ ڈرگ کر چرس چون ون میڈکل ول تم سرینج وغیرہ ان کن تم انجیکشن کی تام تک ون تک انجیکشنس مے یاد کی غالباً ٹچو تک ون ٹچو کن کیا ون مطلب ونکس گامن مزید چیز اس سان کنسپٹن مزے یہ چیز اس سنس وہم و گمانس اندر بچہ پلز کھان تم لکٹ لکٹ دوا پھل کھان کی بچہ بوٹ پالش تام کھان کی پیسٹ دندن کران یت دند دوا ون سڑ کھان سہ بطور نش کران اڑ استعمال اس زن فلیوڈ آسان یل چیز لکھان اگر غلط گھس پہ فلیوڈ تراؤن پہ کی بطور نش سہ فلیوڈ تہ استعمال کر احتیاط تھو والدین یہ ذمہ داری وچو میون بچہ کت وتھان کت بہان امس ما موبائل فون غلط استعمال یہ موبائل فونس پہ غلط وچھن برائے کرم اگر بچن موبائل دن احتیاط مز دی ہو کلاسو وز اسک موبائل فون دون نظر گزر اسو پنن بچن پہ یہ تھون آزادی کے پوز مگر سہ آزادی نی کی تم شخص ونیا پتہ تی یل آزاد گو امریکہ تت تل ساروی اتھ تھود لاجک نار دن اکس آو نس تہ ٹاس تم ون امس ٹاس لگاون ولس دپنس ہتا بایا چون آزادی دپنس یور فریڈم اینڈس دپنس چون آزادی تتن ختم گسان یتن مین نس شروع گسان اللہ تعالیٰ بچین امہ برہ کہ سن نس گھس مطلب رب بز ذلت گھو اللہ بچین شکار اس پہ پانے احتیاط تھون فریڈم گو پوز مگر توتھ تام یوتام پن عزت ات مز محفوظ یوتام گھر عزت محفوظ عیالک عزت محفوظ رب تھنو حفاظت سندر